السلام علیکم۔ آز ٲس پیرنٹ ٹیٖچر میٖٹِنٛگ مدیٖنہ پبلِک سکوٗل بالہرنَس منٛز۔ ایز اے پیرنٹ گوس بہٕ تور، مےٚ کٔر اٮ۪ٹٮ۪نٛڈ پیرنٹ ٹیٖچر میٖٹِنٛگ۔ مگر حقیٖقتَس منٛز یَتھ کٔشیٖرِ منٛز اگر اہلِ تشیع قومَس منٛز ساروی کھۄتہٕ بٔڑ کٲم گٔمٕژ چھِ، ساروی کھۄتہٕ بٔڑ کامیٲبی گٔمٕژ چھِ، سُہ چھِ یِمَے اٮ۪سٹیبلِش سکوٗل گٔمٕتۍ، یِم اٮ۪سٹیبلِش آیہِ کرنہٕ مرحوٗم مولوی محمد عباس حسین انصاری صٲبَن، یِم سکوٗل چھِ ترٛٲومٕتۍ، مدیٖنہ پبلِک سکوٗل، یِم کٔشیٖرِ منٛز واریاہَن جایَن اَمِکۍ برٛانچ چھِ۔ مگر واریاہ اِمپرٛٮ۪س گوس بہٕ تَتہِ، ییٚلہِ بہٕ تور گوس، تَتہِ میٖٹِنٛگ اٮ۪ٹٮ۪نٛڈ کٔر۔ واریاہ ٹیٖچر تہِ وٕچھ مےٚ تَتہِ واریاہ اَصٕل، یِم بَچَن پَتہٕ واریاہ محنت چھِ کَران۔ مدیٖنہ پبلِک سکوٗل یِم چھِ، یِم کٔرۍ اٮ۪سٹیبلِش مرحوٗم مولوی محمد عباس انصاری صٲبَن، مگر مِنت چھِ پوٗرٕ کٔشیٖرِ ہِنٛدٮ۪ن اہلِ تشیعن، یُتھ نفر، یُتھ پٔرسنلٹی درٛاے اَسہِ قومَس منٛز، ییٚمۍ اَسہِ نوٗر اَکھ پوٗرٕ یَتھ کٔشیٖرِ قومَس منٛز تھوو، اہلِ تشیع قومَس منٛز تھوو۔ کۭتیٛاہ پرٛایویٹ سکوٗل چھِ یَتھ کٔشیٖرِ منٛز، مطلب شُمار روٚستُے پرٛایویٹ سکوٗل، مگر یِم تہِ پرٛایویٹ سکوٗل ییٚتہِ کٔشیٖرِ منٛز چھِ، یِم چھِ سٲلِم 60%، 90% پرٛایویٹ سکوٗل چھِ بِزنِس۔ مگر یہِ مدیٖنہ پبلِک سکوٗل باسے نہٕ مےٚ بِزنِس کِہیٖنۍ، کیٛازِ اَتہِ ساروی کھۄتہٕ کالٹی ایجوکیشن، ساروی کھۄتہٕ چیٖپ ایجوکیشن۔ اگر ساروی کھۄتہٕ کانٛہہ مہا غریٖب سے غریٖب کانٛہہ اِنسان آسہِ، پَتہٕ ہیٚکہِ نہٕ سُہ پنٛنٮ۪ن بَچَن پَرنٲیِتھ کِہیٖنۍ۔ مگر گورمٮ۪نٛٹ کھۄتہٕ تہِ سَستہٕ تعلیٖم اگر کُنہِ جایہِ چھِ، سۄ چھِ مدیٖنہ پبلِک سکوٗل بٲے۔ اَتہِ ییٚلہِ ٹیٖچر مدیٖنہ پبلِک سکوٗلَس منٛز ییٚلہِ ٹیٖچر رِکروٗٹ چھِ یِوان کرنہٕ، پَتہٕ یۄس تِہٕنٛز ٹیٖچرَن ہٕنٛز سیلری چھِ آسان، سُہ چھُ آسان تَتہِ روٗلو حِساب۔ مطلب، یِم کٔمِس ٹیٖچرَس کیٛاہ تنخواہ شوٗبہِ۔ مگر اگر تُہۍ وٕچھِو اوٚوَر آل کٔشیٖرِ منٛز باقٕے سکوٗل، تَتہِ چھِ سیلری آسان نیگوشیبٕل۔ نیگوشیبٕل معنی گوٚو، اگر کانٛہہ ٹیٖچر تِمَن منٛگہِ 8000 دِیِو، یِم چھِ کوٗشِش کران، باقٕے پرٛایویٹ سکوٗل، یِم چھِ کوٗشِش کران 8000 پٮ۪ٹھ ترٛےٚ ٹیٖچر لاگنَس۔ مگر چھِ تہِ کٔشیٖرِ منٛز یِم ٹیٖچر، واریاہ ٹیٖچر چھِ کٔشیٖرِ منٛز، یِم کوٗشِش چھِ کران، کُنہِ پٲٹھۍ گژھو أسۍ اِن گژھٕنۍ۔ بٕتھِ 3000 ٲسۍتَن تنخواہ، 4000 ٲسۍتَن تنخواہ، تَتھ منٛز چھِ زیادٕ پَہَن اَسہِ رول پٕلے کران یِم فِمیل ٹیٖچٲرٕس۔ یِم چھِ گژھان 4000 پٮ۪ٹھ، 3000 پٮ۪ٹھ، یا میل ٹیٖچٲرٕس تہِ چھِ اَتھ منٛز تِمہٕ۔ اگر تنخواہ 10,000 شوٗبنَس، یِم چھِ دَپان، "ژھٕنُس بَلاے، اگر 5000 تہِ دِیہِ، وَلہٕ أسۍ گژھو۔" اَسہِ چھِ پَنٕنۍ بَچہٕ ترٛٲومٕتۍ پرٛایویٹ سکوٗلَن منٛز۔ یِم پرٛایویٹ ٹیٖچٲرٕز یِم آسان چھِ، یِم چھِ خوٗن کَڑان دۄہ کٮ۪ن ژۄن پَہرَن سانٮ۪ن بَچَن پَرناوان۔ مگر پیرَنٹَس تہِ چھِ بٔڑ بار ذِمہٕ وٲری۔ پیرَنٹَس پَزِ نہٕ بَچہٕ سُنٛد فیٖس زیادٕ کھالُن کِہیٖنۍ، زیادٕ لوڈ کھالُن کِہیٖنۍ۔ ییٚتہِ چھِ گامہٕ لیولہِ منٛز، گامو منٛز فی بَچو چھِ آسان 5-5، 6-6 رٮ۪تھ فیٖس کھٲلمٕتۍ، مگر یہِ چھِنہٕ ٹھیٖک گژھان کِہیٖنۍ۔ لہذا کٔرِتھ چھُس بہٕ سارنٕے پیرَنٹَن گُزٲرِش کران زِ اگر پَنٕنۍ بَچہٕ کُنہِ سکوٗلَس ٲسِوکھ ترٛاوان، کُنہِ پرٛایویٹ سکوٗلَس، فیٖس مہٕ ٲسِو کھالان کِہیٖنۍ، فی رٮ۪تہٕ ٲسِو یِمَن بَچَن فیٖس رٮ۪تھ دِوان۔ کیٛازِ اَتہِ تہِ چھُ پرٛایویٹ سکوٗلَن منٛز، یِم تہِ چھِ سٲنی بٲے آسان، سانے بیٚنہِ آسان اَتہِ ٹیٖچر، تِمَن تہِ چھِ سیلری ہٕنٛز ضوٚرَتھ آسان۔